ژےٚ یاد بہٕ یِوان فرحان؟ ہا، بہٕ تہِ کیٛاہ کَرٕ ییٚتہِ فرحان ژےٚ وَرٲے؟ فرحان، بہٕ کیٛاہ کَرٕ؟ ہے، ژٕ دِتہٕ پننہِ ماجہِ وۄنۍ۔ السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ ماجہِ وۄنۍ عالم، بہٕ چھَس وَنان بہٕ تہِ گٔژھٕس۔ بہٕ روزٕ لارِ أمِس نیٚچوِس تَتٮ۪ن۔ یِم ٲسۍ مےٚ ژھانٛڈان۔ ناظرین، أسۍ چھِ تٔتھۍ فیملی منٛز وٕنکیٚنَس۔ تۄہہِ آسہِ حٲدثہٕ اکھ بوٗزمُت، یُس نٹی پورہ کِس ایریاہَس بڈشاہ نگر ارم کالونی منٛز فرحان، یُس 15 وُہُر، محض 15 وُہُر، ایٹتھ کلاسس سٹوڈنٹ اوس، یُس گرِ 4 بجہِ درٛاو، پننہِ مدرِ ووٚنُن، "بہٕ گژھٕ پننٮ۪ن دوستن سۭتۍ نٮ۪بر کُنتھ"، گرِ نٮ۪برٕ کنٮ۪تھ، نٹی پورہ ارم کالونی منٛز۔ تمہِ پتہٕ کینٛہہ گنٹہٕ گٔژھِتھ چھِ تٔمۍ سٕنٛز ڈیڈ باڈی واتان گرٕ۔ مزید کرو زاننٕچ أسۍ کوٗشِش۔ اوترٕ تہِ آیہِ أسۍ یتھ فیملی منٛز، یِہُنٛد فیملی ہُنٛد چھُ یہِ وَنُن، اَسہِ دِیِو اِنصاف۔ پُلیٖسَس پٮ۪ٹھ چھُ اَسہِ تہِ پوٗرٕ یقیٖن، SSP سرینگرَس پٮ۪ٹھ چھُ یقیٖن، یَتھ فیملی گژھِ یُس تہِ اَتھ منٛز مُلوث آسہِ، تہٕ یَتھ فیملی گژھِ اِنصاف مِلُن۔ مزید کرو أسۍ بیٚیہِ یِہِنٛدِ فیملی سۭتۍ۔ گۄڈٕنٮ۪تھ چھِنہٕ تِم حالات کینٛہہ، أسۍ یِمو یِمَن نِش، مگر سون تہِ چھُ اَکھ رول بَنان، سون چھِ اَکھ کوٗشِش روزان، أسۍ واتناوو ایڈمنسٹریشنَس تام یا پُلیٖسَس تام واتناوو یہِ خبر کہِ اَکھ بَچہِ یُس 15 وُہُر گرِ درٛاو گِنٛدنہٕ خٲطرٕ، تَمہِ پتہٕ ژاے تٔمۍ سٕنٛز ڈیڈ باڈی گرٕ۔ یہِ چھُ ماتم یَتھ فیملی خٲطرٕ، یہِ چھُ گۄڈٕ پوٗرٕ کشمیٖرَس خٲطرٕ اَکھ ماتمٕچ کَتھ آسان۔ اَکھ بَچہِ، معصوٗم بَچہِ، 15 وُہُر بَچہِ چھُ آسان معصوٗم بَچہِ۔ مزید کرو أسۍ یِہِنٛدِ فیملی سۭتۍ، أمۍ سٕنٛز مدرِ سۭتۍ۔ کٔژِ بجہِ درٛاو فرحان صٲب؟ کینٛہہ چھُنہٕ، کٔژِ بجہِ درٛاو سُہ؟ 4 بجہِ اوس ییٚتہِ، ژۄن تام چھُ ییٚتی بِہِتھ مے نِش۔ بَتہٕ تہِ آپروومَس، درٛاو أمِس، یہِ درٛاو ؤٹِس منٛز۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئے ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔